وۄنۍ چھِ از بیٛاکھ بحث اتھ نمازِ جماعتس منٛز، یِم زن کتٮ۪تھ ہٮ۪کن بہٕ امام رٔٹِتھ۔ یہِ چھُ رژھِ ہنا سنگیٖن پہمتھ، اتھ چھُ زیادٕ پریکٹیکل ہاوُن۔ کیٛاہ کرو پریکٹیکلس منٛز؟ وۄنۍ وٕچھٕ بہٕ کۭژہن تگہِ مےٚ یِتھے پٲٹھۍ ادا کرٕنۍ، اگر تۄہہِ سمجھو نہٕ، اگر نہٕ تیٚلہِ چھُ بہرحال پریکٹیکلن یہِ ہاوُن کتٮ۪تھ ہٮ۪کون امام رٔٹِتھ۔ گۄڈٕنیتھٕے ہٮ۪کو ییٚمہِ ساتہٕ امام قد قامت الصلاۃ کوٚر، سارنٕے چھُ مستحب تھوٚد وۄتھُن۔ یِم اتٮ۪تھ حٲضِر آسن، تِم چھِ الحمدللہ اَمے ساتہٕ امامس رٹان، اتھ چھُنہٕ مُشکِل کینٛہہ۔ امامن مۄکلو تکبیرۃ الاحرام، اللہ اکبر کٔرِتھ، ماموٗمین تہِ گژھن کرٕنۍ اللہ اکبر۔ گوٚو اکھ بحث۔ یِمن چھُنہٕ مُشکِل کِہیٖنۍ۔ یِمن چھُ صرف سورہ حمد تہٕ سورہ توحید خاموش بِہُن، خاموشی اختیار کرٕنۍ۔ یِمن چھُنہٕ پرُن سورہ حمد۔ ہاں، اگر وۄنۍ صف آسن واریاہ زیٖٹھۍ، یہِ آسہِ نہٕ بوزان امام سُنٛد ہم ہم تہِ، قرات تہِ آسہِ نہٕ بوزان، یہِ ہیٚکہِ ذِکِر پٔرِتھ، یہِ ہیٚکہِ پٔرِتھ سبحان اللہ، سبحان اللہ، سبحان اللہ، یا سورہ حمد تہِ اگر یہِ پرِ، کٕہٕنۍ مُشکِل، مگر لوٚت گژھِ پرُن، لوٚت گژھِ پرُن۔ یہِ گژھِ نہٕ تیوٗت بڑِ پرُن، بیٚیِس گژھِ مُزٲحِم نہ، اگر تیٖتۍ آسن صف۔ نتہٕ اگر نہ، یہِ چھُ أمۍ سُنٛد ہم ہم بوزان، یہِ چھُ أمۍ سٕنٛز قرات بوزان، تیٚلہِ چھُنہٕ جٲیِز پرُن کینٛہہ، تیٚلہِ گٔے خاموشی اختیار کرٕنۍ۔ سورہ حمد تہٕ سورہ چھِ أمِس آمٕژ عفو کرنہٕ۔ امہِ پتہٕ یُس زن ذِکِر چھِ، سجدس منٛز چھِ، سمع اللہ لمن حمدہ چھُ، قنوتس منٛز چھُ، رکوع چھُ، تشہد چھُ، سجدٕ چھِ، سٲرٕے ذِکِر چھِ ماموٗمس پانہٕ تہِ پرٕنۍ۔ خواہ یہِ پتہٕ امامس سۭتۍ پٔرتن یا امامس پتہٕ پتہٕ پٔرتن۔ اگر خدا نخواستہٕ وۄنۍ یہِ برونٛہہ تہِ ژوٚل، نماز چھنہٕ بٲطِل۔ اگر ذِکرِ رکوع امام چھُ وُنہِ اکے لٹہِ پران، أمۍ پوٚر ترٛیٚیہِ لٹہِ، کانٛہہ مُشکِل چھُنہٕ، کیازِ یِتھۍ سوال چھِ گژھان۔ امامن پوٚر ترٛیٚیہِ لٹہِ، أمۍ پوٚر ستہِ لٹہِ، کانٛہہ مُشکِل چھُنہٕ، اتھ چھُنہٕ کانٛہہ مُشکِل۔ اگرچہِ افضل چھُ، یہِ گژھِ امامس پتہٕ پتہٕ پکُن۔ اگر گوٚو تہِ برونٛہہ، امہِ سۭتۍ چھنہٕ نماز بٲطِل گژھان، خواہ یہِ ذِکرِ رکوع آسہِ یا ذِکرِ سجدٕ آسہِ۔ اکھ مسلہٕ چھُ امام جماعتس سۭتۍ، أمِس گژھِ رکوعس سۭتۍ، گۄڈٕ گژھِ امام وسُن رکوعس، ادٕ گژھِ ماموٗم وسُن رکوعس۔ گۄڈٕ گژھِ امام سجدس وسُن، ادٕ گژھِ ماموٗم وسُن۔ وۄنۍ اگر حضرت انسان، یہِ چھُ دوٗر پہمتھ، أمِس توٚر نہٕ فِکرے، امامن کیٛاہ چھُ پران، امام ووٚتھ رکوعس، یہِ تہِ ووٚتھ سا، أمۍ وُچھ رکوعس وسان سٲری ؤتھۍ۔ یہِ اوس خبر کتھ عالمس، أمِس باسیو سٲری، امام ووٚتھ تھوٚد، یہِ تہِ ووٚتھ تھوٚد۔ أمۍ وُچھ، مگر امام چھُ وُنہِ، أمِس چھُ واپس وسُن یِتھے پٲٹھۍ واپس۔ تۄہہِ گژھِ سوال، مگر رُکُن، اگر حض دوٚیِم رُکُن گوٚو، نماز گٔے نا بٲطِل؟ نہ۔ أمۍ سٕنٛز نماز، کیٛازِ یہِ چھُ مُتابعت کران امامس۔ اگر یہِ ژورِ لٹہِ تہِ تھوٚد وۄتھِ، پانٛژِ لٹہِ تہِ وۄتھِ تھوٚد، أمِس چھُنہٕ مُشکِل، کیٛازِ امام چھِ کران، لوٗکھ چھِ کران، یا اللہ، یا اللہ، ہُہ چھُ دپان، زہرِ ما ووٚتھ امام، یہِ چھُ وۄتھان تھوٚد، اتہِ چھُ وُچھان، أمِس چھُ بیٚیہِ وسُن یِتھے پٲٹھۍ۔ یِمے چھِ نمازِ جماعتس، اگر ہُتٮ۪تھ دوٚیمہِ لٹہِ رکوع گوٚژھ، نماز گٔے بٲطِل۔ اگر جماعتس منٛز ژورِ لٹہِ تہِ گژھِ أمِس، مگر یہِ چھُ امامس تابع، أمۍ سٕنٛز نماز چھِ صحیح، أمۍ سٕنٛز نماز چھنہٕ بٲطِل۔ یِمن چیٖزن ہُنٛد، کیٛازِ اکثر چھُ پتہٕ روزان اِستادے، نہ حض، مےٚ گژھِ نا رکوع، کیٛازِ أمِس چھنہٕ بِچٲرِس پَیی، یہِ چھُ روزان اِستادے۔ تہِ چھُنہٕ جٲیِز کینٛہہ، بلکہِ أمِس چھِ مُتابعت کرٕنۍ امامس۔ یہِ ؤسِن واپس، الحمدللہ، أمِس چھُنہٕ کانٛہہ مُشکِل۔ اگر وۄنۍ انسانس امام روٚٹُن گۄڈٕنِچہِ رکٲژ منٛز، کُنہِ تہِ جایہِ ہیٚکہِ رٔٹِتھ، کُنہِ تہِ جایہِ۔ أمِس چھُنہٕ نہ سورہ حمدٕے پَرُن، نہ سورہ پَرٕنۍ۔ ٲخری سورس تام ہیٚکہِ یہِ گۄڈٕنِچہِ رکٲژ تہٕ دوٚیمہِ رکٲژ منٛز کُنہِ تہِ جایہِ أمِس رٔٹِتھ امامس، کانٛہہ مُشکِل چھُنہٕ۔ کیٛازِ؟ سورہ حمد تہٕ سورہ چھِ أمِس معاف۔ اگرچہِ افضل چھُ یِمو دۄیو رکٲژو گۄڈٕنِچو پتہٕ اگر ترٛیٚیِمہِ یا ژوٗرمہِ رکٲژ منٛز یہِ رٹہِ امامس، یا اورٕ امہِ ساتہٕ ٲس ترٛیٚیِم رکعت یا ژوٗرِم رکعت امامس، تیٚلہِ ٹھٔہرِن یہِ کوٚتانٮ۪تھ یوٚتانۍ امام رکوعس وسہِ۔ کیٛازِ اگر أمۍ وۄنۍ امام أتھی روٚٹ، امام اوس پران سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، اتٮ۪تھ تہِ ہیٚکٮ۪س رٔٹِتھ۔ یہِ کرِ اورٕ نیت، کرِ امامِ حٲضرس پتہٕ نمازِ پیشن پرٕ قربتن اللہ اکبر۔ مگر أمِس گژھِ یقیٖن آسُن، بہٕ ہٮ۪کہٕ سورہ حمد تہٕ سورہ تمام کٔرِتھ۔ اگر نہٕ سورہ حمد تہٕ سورہ تمام ہیٚچھِن کٔرِتھ، نہ، کم سے کم گژھِ أمِس یقیٖن آسُن، سورہ حمد گژھٕ بہٕ تمام ہٮ۪کُن کٔرِتھ۔ اگر وۄنۍ نہ أمِس باسیو، نہ، تیٚلہِ چھُنہٕ جٲیِز أمِس اللہ اکبر کرُن، تیٚلہِ پزِ أمِس برابر ٹھٔہرُن، ییٖتِس کالس امام رکوعس وسہِ، یہِ تہِ کرِ اللہ اکبر، وسہِ پتہٕ رکوعس امامس، کیازِ پتہٕ چھنہٕ أمِس سوٗرتٕے یہِ پرنٕچ ضروٗرت، کیازِ أمِس آیہِ اکھ رکعت مُجرا اتہِ پٮ۪ٹھ۔ مگر اگر أمۍ ترٛیٚیمہِ یا ژوٗرمہِ رکعتس منٛز چھُ یژھان امامس رٹُن، تیٚلہِ کیٛاہ چھُ أمِس کرُن؟ تیٚلہِ چھُ أمِس بہرحال کم سے کم سورہ حمد تمام۔ وۄنۍ دپہِ یہِ اڑوتے ترٛاو تہٕ بس، بس نہ، تیٚلہِ چھنہٕ نٮ۪ماز صحیح کینٛہہ۔ سوٗرٕ تہِ پرٕنۍ، حالانکہ وۄنۍ گوٚو وقتٕچ تنگی، أمۍ ہیوٚک سورہ حمد یوتن پٔرِتھ، کٲفی چھُ، أمۍ سُنٛد سورہ حمد یوتن چھُ کفایت کران۔ وۄنۍ اگر اتٮ۪تھ چھُ بیٛاکھ مسئلہٕ اَسہِ گژھان پٲدٕ، مثلاً امامس چھِ دوٚیِم رکعت، مےٚ روٚٹ دوٚیِمہِ رکعتس منٛز، بہٕ ہٮ۪کا قنوٗت پٔرِتھ؟ عٲش کٔرِتھ۔ نہ، ژٕ پر أمِس سۭتۍ قنوٗت، کانٛہہ مُشکِل چھُنہٕ۔ قنوٗت پرُن چھُ مُستحباتو منٛز، یہِ چھُنہٕ وٲجباتو منٛزٕ۔ اگر یہِ زیادٕ تہِ گژھِ، اَمہِ سۭتۍ چھَنہٕ سانہِ نٮ۪مازِ پٮ۪وان کٕہٕنۍ پتہٕ۔ ژٕ پر قنوٗت اَصٕل پٲٹھۍ، پتہٕ وَس رُکوَس۔ وۄنۍ ییٚمہِ ساتہٕ اِمامَس چھُ تشہُد پرُن، وۄنۍ کیٛاہ کَرَکھ ژٕ؟ دَپان چھِ، ژےٚ چھی روزُن اَتھَن تہٕ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ، یَتھ وَنان چھِ اَڑٕ ووٚتھُے، اَڑٕ ووٚتھُے۔ ژٕ تہِ ہٮ۪کَکھ تشہُد پٔرِتھ۔ یِنہٕ ژٕ دَپَکھ، ژٕ پَر سا تشہُد اِمامَس سۭتۍ، کٕہٕنۍ مُشکِل چھُنہٕ۔ اَمہِ سۭتۍ گژھِ نہٕ چٲنۍ نٮ۪ماز بٲطِل۔ جماعتَس منٛز چھِ یِمَے صفت۔ یعنی اِمام چھُ پَران دوٚیمہِ رکعتس ہُنٛد تشہُد، ژٕ چھُکھ نا یِتھ پٲٹھۍ ٹیٚنٛڈٮ۪ن تہٕ اَتھَن پٮ۪ٹھ تیار۔ ژےٚ چھُے نہٕ ہُمَن پٮ۪ٹھ کھۄرَن پٮ۪ٹھ بِہُن کینٛہہ، بلکہِ ٹیٚنٛڈٮ۪ن، کھۄرٕ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ تہٕ اَتھَن پٮ۪ٹھ۔ اَتھ چھِ وَنان نیم خیز، یعنی نٮ۪صٕف تھوٚد ووٚتھمُت۔ نٮ۪صٕف گژھکھ ژٕ آسُن تھوٚد ؤتھِتھ، احسن، یِتھَے پٲٹھۍ۔ جزاکم اللہ، یِتھَے پٲٹھۍ۔ تَوَے دوٚپ نا، یِم چھِ پرٛیکٹِکلی چیٖز۔ سِلفہِ منٛز۔ ژٕ ہٮ۪کَکھ اَصٕل پٲٹھۍ تشہُد پٔرِتھ۔ اَمہِ تشہُد پَرنہٕ سۭتۍ، ذِکِر پَرنہٕ سۭتۍ گژھِ نہٕ چانہِ نٮ۪مازِ، یہِ چھِنہ ذِکرٕے سٲرٕے، کٕہٕنۍ مُشکِل۔ ژٕ ہٮ۪کَکھ پٔرِتھ۔ گوٚو ووٚتھُکھ ژٕ، یُتھُے أمۍ بحول اللہ کوٚر، ژٕ تہِ کَرَکھ أمِس سۭتۍ بحول اللہ۔ ژٕ پَرَکھ سورہ حمد، ژٕ پَرَکھ سورہ۔ وۄنۍ پوٚر اِمامَن اَکے لَٹہِ کیٛاہ؟ أمۍ پوٚر سبحان اللہ والحمد للہ ولا الہ، ژٕ کوٚت گژھکھ؟ کم سے کم سورہ حمد پَر۔ کم سے کم مۄکلاو سورہ حمد تہٕ یُتھ اِمام رَٹہن رُکوَس پٮ۪ٹھ واپس۔ ولی بڑٕ، ژےٚ چھی وۄنۍ کٲشِر پٲٹھۍ سٕژَن تھاوٕنۍ۔ اَتھ کیٛاہ کَرو؟ اَتھ چھُنہٕ وۄنۍ چارہ کینٛہہ، جماعتَس منٛز چھُ تیزٕے پَہمَتھ سٕژَن تھاوٕنۍ، یُتھ زَن سورہ حمد ولا الضالینَس تام تہٕ وَس رُکوَس أمِسٕے سۭتۍ۔ وۄنۍ دَپَکھ ژٕ قنوٗت، کٕہٕنۍ مُشکِل چھُنہٕ۔ رُکوٗع پٮ۪ٹھ وۄتھ تھوٚد، پَر ربنا آتنا فی الدنیا حسنة وفی الآخرة، یا بَتہٕ پَر تہٕ اللہم صل علی محمد وعلی، کٲفی چھُ۔ رُکوٗع پٮ۪ٹھ تھوٚد ؤتھِتھ بس وَس سیوٚدُے، پَتہٕ چھُے نہٕ رُکوٗع کَرُن بیٚیہِ، سیوٚدُے وَسَکھ۔ اگر نہٕ پَرَکھ، کانٛہہ مُشکِل چھُنہٕ۔ مگر علماء لیکھان افضل چھُ، اگر وۄنۍ اَتٮ۪تھ ہیوٚکُتھ نہٕ قنوٗت پٔرِتھ، ییٚلہِ سلام پھِرَکھ، السلام علیکم ورحمۃ اللہ وبرکاتہ، تُل اَتھٕ تھوٚد، دَپ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب۔ اکھ صلوات پَرِ بر محمد وآل محمد۔ صلی علی محمد وآل۔ یعنی دپان چھِ، پٔرۍزِ، حتماً پٔرۍزِ، یہِ ترٛٲوزِ نہٕ کینٛہہ۔ ژٕ دپکھ، وۄنۍ حظ ہُتٮ۪تھ ہیوٚکُم نہٕ پٔرِتھ، ادٕ پتہٕ پر، کٕہٕنۍ غم چھُنہٕ، خۄدا چھُ بہتر زانان۔ وۄنۍ چھُے ژےٚ اتٮ۪تھ دوٚیِم تشہُد پرُن، ہُتٮ۪تھ پوٚرُکھ گۄڈٕنِچ رکٲژٕے منٛزٕے ژےٚ تشہُد، مگر ییٚتٮ۪تھ چھُے وۄنۍ وٲجِب پرُن، نہ، ییٚتٮ۪تھ چھُے وٲجِب، پوٚرُتھ اتٮ۪تھ۔ ووٚتھُکھ ژٕ وۄنۍ بیٚیہِ تھوٚد۔ اِمامس کٔژِم چھےٚ؟ ژوٗرِم۔ ژےٚ کٔژِم چھے؟ ژےٚ چھے ترٛیٚیِم۔ بیٚہہ ژٕ وۄنۍ ترٛیٚیِمہِ رکٲژ۔ اَتٮ۪تھ چھُے ژےٚ پانَس اختیار۔ اِمامَس سۭتۍ بیٚہہ یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اوٚتانۍ۔ کیٛازِ ترٛیٚیِمہِ رکٲژ ما چھُے ژےٚ تشہُد کِہیٖنۍ۔ ژٕ ہٮ۪کَکھ اَمہِ ساتہٕ تہِ تشہُد پٔرِتھ، کٕہٕنۍ غم چھُنہٕ۔ ییٖتِس کالَس اِمام وَنہِ، "السلام علینا وعلی عباد اللہ الصالحین"، اَتٮ۪تھ کَرَکھ ژٕ بحول اللہ۔ اتٮ۪تھ چھُے ژےٚ اختیار، ژٕ أتھی تھوٚد وۄتھ تہٕ یُتھُے اِمام تشہُدس بیوٗٹھ، ژٕ کر بحول اللہ۔ ژےٚ چھے نا وۄنۍ پانس اکٲے رکعت پرٕنۍ، کیازِ اِمامس چھےٚ ژوٗرِم، ژٕ وۄتھکھ وۄنۍ ژوٗرِمہِ رکعتس منٛز۔ ژےٚ چھُے اتٮ۪تھ اختیار، ژٕ بیٚہکھا أتھی نیم خیز کٔرِتھ تہٕ ژٕ تہِ پرکھ تشہُد، کٕہٕنۍ غم چھُنہٕ۔ تشہُد تہِ پر، سلام تہِ پھِر، کوٚت تانٮ۪تھ؟ السلام علیک ایھا النبی، السلام علینا وعلی عباد اللہ الصالحین، مۄکلیوکھ تیٚلہِ نٮ۪مازِ تلہٕ۔ کیازِ یہِ چھِ ٲخ نٮ۪مازِ ہٕنٛز سلام۔ ژٕ پتہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ پر تہٕ یا السلام علینا وعلی عباد، تیٚلہِ درٛاکھ نٮ۪مازِ منٛز۔ نہ، اوٚتانٮ۪تھ ہٮ۪ککھ پٔرِتھ السلام علیک ایھا النبی ورحمۃ، اوٚتام ہٮ۪ککھ اِمامس سۭتۍ پٔرِتھ، اتہِ پٮ۪ٹھ کر بحول اللہ۔ اتٮ۪تھ چھُے ژےٚ اختیار، تشہُد پر تہٕ یا مت پر تہٕ، یا أتھی کر تہٕ بحول اللہ، یا اوٚتانٮ۪تھ ٹھٔہر تہٕ۔ یہِ چھُے ژےٚ پانس اختیار۔ اتٮ۪تھ چھے نہٕ ژےٚ قید کِہیٖنۍ۔ وارٕ تھوٚو سا، یِم چھِ، کیازِ مےٚ کوٚر گۄڈَے عرض، یِم چھِ پرٛیکٹِکل پہمتھ منٛز، یِم چھِ پٮ۪وان اَکہِ دۄیہِ لٹہِ بیٚیہِ سمجھاونٕچ کوٗشِش کرٕنۍ۔ یہِ چھِ جمٲژ ہٕنٛدۍ مسلہٕ، کیازِ یِمن مسٲیلن چھِ کمٕے پہمتھ أسۍ لول بران۔ حتیٰ واریاہ وٕچھِم، یِمو نابکار چشمو تہِ۔ اگر ترٛیٚیِمہِ رکٲژ تہِ جنتی ٲسۍ یِوان، تِم چھِ سۄے اکھ رکعت پران نمازِ پیشنس تہٕ الحمدللہ۔ اَسہِ پٔر نہ حض جماعت، پٔر نہ حض، تہٕ اکٲیے پٔر۔ اتھ کیٛاہ حض اوس کران؟ جماعت پٔر، جماعت گٔے نا یِہوٚے۔ ییٚلہِ نہٕ بِچارن مسٲیلٕے پتہ ٲسۍ، یعنی اکٲے رکٲژ چھِ تِم امامس سۭتۍ کران، بس پھِران تٔمِس سۭتۍ سلام، أمۍ تہِ پھِران سلام، مےٚ کٔر نا جماعتٕچ نیت، مےٚ تہِ آیہِ نا سٲرٕے نماز۔ تہٕ ژےٚ کتہِ، ژےٚ اکٲے پٔرٕتھ تہٕ ترٛےٚ رکٲژ کوٚت کرِ؟ تِم چھِ ترٛٮ۪ن رکٲژن انشاءاللہ فاتحہ پران۔ کیٛازِ ییٚلہِ نہٕ مسلے بِچارو فِکرِ توٚرُکھ، پانہِ سادگی منٛز، مگر یِم چھِنہ مسٲیِل وٲجِب زانان، تہٕ مےٚ اوس اکٲے رکعت، نہ گٔے وۄنۍ اکھ رکعت، ہاں، نہ روزِ ژور رکعت کُنہِ۔ یعنی یِم تہِ چھِ مُشکِلات۔ ہتا۔